السلام علیکم محترم ناظرین، بہٕ چھُس ڈاکٹر مدیر احمد، امید تُہۍ ٲسِو سٲری ٹھیٖک۔ آز چھُس بہٕ اکھ واریاہ ضروٗری موضوٗع ہیٚتھ آمُت ییٚمِچ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس ضروٗرت چھِ۔ اُمید چھِ کہِ تُہۍ بوٗزِو یہِ اَندَس تانٮ۪تھ تہٕ پَتہٕ کٔرِو عمل۔ تہٕ اَمہِ برونٛٹھ أسۍ کَرو پَنُن موضوٗع شروٗع۔ یِمو لُکَن وٕنیُک تام میٲنۍ چَنَل سَبسکرایب کٔرمٕژ تِم کَرَن سَبسکرایب، لایِک کَرُن، شِیر کَرُن، چوٗنٛکہِ تۄہہِ چھُ پَتہ بہٕ چھُس بَناوان نیچرَوپیتھی پٮ۪ٹھ یعنی قُدرٔتی طٔریٖقہٕ علاجَس پٮ۪ٹھ ویٖڈیو یِم زَن اَکثر ڈرٛگ لٮ۪س چھِ اَنٕنۍ، دَوا بغٲر چھِ آسان۔ تہٕ أزیُک میون موضوٗع چھُ میٛادٕ دود۔ چوٗنٛکہِ میٛادَس یُس دود کَران چھُ مٔشٲے آو کَرنہٕ، تہٕ بٔلکہِ مےٚ یُس پَنُن 30-40 ؤرۍ یَن ہُنٛد تجرُبہٕ چھُ، بہٕ کَرٕ تۄہہِ سۭتۍ سُہ شِیر تہٕ بہٕ وَنہٕ تۄہہِ دَوا بغٲر کِتھ ہیٚکہِ تُہُنٛد میٛادٕ ٹھیٖک روزِ۔ اللہ تبارک تعالیٰ چھِ مِشیٖن کَمپٕلیٖٹ بَنومُت، اَتھ چھُنہٕ کُنہِ نیٚبرِمِس مِستٕرۍ سٕنٛز ضوٚرَتھ کینٛہہ۔ چوٗنٛکہِ اللہ تعالیٰ ہَن چھُ میٛادٕ سون مازو بَنومُت تہٕ اَمیُک گیٹ چھُنہٕ ٲس بَنومُت، ٲسَس منٛز چھِنہٕ دَنٛد بَنٲومٕتۍ، یِم کَنٮ۪و چھِ تہٕ یِم چھِ اَمہِ خٲطرٕ کَنٮ۪و کہِ أسۍ یہِ کینٛژھا میٛادَس منٛز سوزو سُہ سوزو أسۍ کرٛش کٔرِتھ، ژٲپِتھ، پیٖسِتھ، تاکہِ میٛادَس پٮ۪ٹھ پیٚیہِ نہٕ دَباو۔ یہِ چھُ اَکھ کہِ ییٚلہِ تہِ کانٛہہ غذا أسۍ کھٮ۪مو أسۍ آسو وارٕ ژاپان، ییٚلہِ أسۍ وارٕ ژاپو سٲنِس میٛادَس پٮ۪ٹھ پیٚیہِ نہٕ دَباو کینٛہہ۔ تہٕ بیٚیہِ یُس ٲسَس منٛز لابہِ دَہَن چھُ، سُہ یوٗتاہ اَتھ غذا سٲنِس سۭتۍ رَلہِ، یوٗتاہ أسۍ زیادٕ ژاپو تیوٗتاہ رَلہِ سُہ زیادٕ، تہٕ تَمہِ سۭتۍ بَڑِ سون ہضمہٕ۔ تہٕ بیٚیہِ چھُ یہِ لابہِ دَہَن آسان اٮ۪نٹی اٮ۪سِڈ، یہِ چھُ الکلاین، تہٕ ییٚلہِ میٛادَس پٮ۪ٹھ اٮ۪سِڈ گژھان چھُ پٲدٕ تہٕ تَتھ چھُ الکلاین پرٛاپرٹی، یُس یہِ یورٕ گٔے یہِ چھُ تَتھ ژھٕنان نیوٗٹرل کٔرِتھ۔ تہٕ دوٚیِم ساروی کھۄتہٕ بوٚڑ چیٖز یُس زَن مےٚ وٕنیُک تام مُشاہدٕ کوٚر، سُہ گوٚو کہِ ییٚتہِ کیٛازِ چھُ میٛادٕ دود لُکَن۔ اَکثر لُکَن چھُ میٛادٕ دود، پرٛٮ۪تھ گَرَس منٛز چھُ مُشاہدٕ آو کَرنہٕ کہِ 500,000 رۄپیَن چھُ ییٚتہِ گژھان میٛادُک دَوا ڈیلی کٔشیٖرِ منٛز کَنزیوٗم۔ پرٛٮ۪تھ گَرَس منٛز چھِ لُکھ خٲلی میٛادٕ دَوا کھٮ۪وان۔ پَتہٕ ییٚلہِ اَصٕل پٲٹھۍ وٕچھو، اَتھ چھِ کٲفی سٔروے گٔمژٕ اَمریٖکاہَس منٛز، باقٕیَن یوٗرپِیَن کَنٹرٛیٖزَن منٛز، یُس زَن میٛادُک أسۍ دَوا کھٮ۪وان چھِ، پٔٹِکیوٗلَرلی پینٹوپرازال وغیرہ، میٛادُک کینسَر گژھنُک چھُ مین وجہ یِہوٚے۔ اِسے کَرٕ بہٕ گُزٲرِش تۄہہِ کہِ تُہۍ بوٗزِو یہِ اَصٕل پٲٹھۍ میٛٲنۍ کَتھ، تَمہِ پَتہٕ کٔرِو عمل۔ ساروی کھۄتہٕ بوٚڑ مَسلہٕ یُس چھُ سٲنِس میٛادٕکِس دٲدِس، یُس زَن مین وجہ چھُ، سُہ چھُ کہِ أسۍ چھِنہٕ برٛیک فاسٹ کَران کہِ صُبحُک ناشتہٕ، یعنی صُبحُک گۄڈنیُک غذا یُس أسۍ، سُہ چھِنہٕ أسۍ کھٮ۪وان کینٛہہ۔ أسۍ چھِ لایِٹ یُس أسۍ دۄدٕ چاے چٮ۪وان چھِ، پَتہٕ معموٗلی کینٛہہ اَتھ سۭتۍ ژۄچان کھٮ۪مو، تہٕ أسۍ پنٛنِس کارَس نیران چھِ دۄہَس پھاکَے پھٕکرٕ چھِ دۄہَس پَکان، پَتہٕ شامَن واریاہ زیادٕ کھٮ۪وان۔ ساروی کھۄتہٕ زیادٕ پرٛابلِم چھِ میٛادَس ییٚمہِ وقتہٕ یِتھ پٲٹھۍ گاڑِ أسۍ تیٖل چھُ دِوان، سُہ چھُ دَزان، ییٚلہِ سُہ دَزان چھُ تیٚلی چھِ اٮ۪نَرجی یِوان۔ یِتھَے پٲٹھۍ ییٚلہِ أسۍ میٛادَس منٛز غذا ترٛاوو، سُہ غذا چھُ دَزان، سُہ چھُ شرٛپان، تیٚلہِ چھِ اَسہِ اٮ۪نَرجی یِوان۔ ییٚلہِ اَسہِ معموٗلی غذا کھیوٚو، اَکھ ژوٚٹ کھے، أڑ کھے یا کِہیٖنۍ کھے نہٕ، چایہِ کَپَس أکِس پٮ۪ٹھ درٛاے، میٛادٕ چھُ خٲلی روزان تہٕ باڈی سٲنۍ چھِ پَکان، أسۍ چھِ روزان کٲم کَران، تہٕ یہِ باڈی سٲنۍ چھِ میٛادَس غذا منٛگان، میٛادَس طاقت منٛگان، یعنی چھِ خٲلی مِشیٖن چَلان تہٕ میٛادٕ چھُ گَرمان۔ ییٚلہِ یہِ میٛادٕ گرمیو تہٕ میٛادٕکۍ دٲدۍ گٔے شروٗع۔ اِسلیے کَرٕ بہٕ تَمام لُکَن گُزٲرِش کہِ اگر تُہۍ یَژھان چھُ میٛادٕ کیو دَوہو نِش آزاد گژھُن، میٛادٕ کیو دَوہو نِش پَنُن پان بَچاوُن، صُبحٲے برٛیک فاسٹ کَران، ناشتہٕ کَران ہیوی، تُہۍ ٲسِو ژۄچہِ 5-6 کھٮ۪وان سِنِس سۭتۍ اَصٕل پٲٹھۍ، یا ٲسِو ڈایریکٹ بَتہٕ کھٮ۪وان سِنِس سۭتۍ، یوٗتاہ أسۍ شامَن اَصٕل پٲٹھۍ ژٮ۪ل دِتھ بَتہٕ چھِ کھٮ۪وان، سُہ تیوٗتاہ چھُ بہتر اَسہِ کھیوٚن صُبحٲے خٲلی میٛادٕ۔ گۄڈنٮ۪تھٕے ووٚتھ، بَتہٕ کھیوٚو اَصٕل پٲٹھۍ یا ژوٚٹ کھے اَصٕل پٲٹھۍ سِنِس سۭتۍ یَڈٕ بٔرِتھ، پَتہٕ نیٖرِو کامہِ، تُہۍ وٕچھِو، تُہۍ کٔرِو اَتھ پٮ۪ٹھ عمل، تُہۍ وٕچھِو اَکہِ رٮ۪تہٕ پَتہٕ کیٛاہ باسہِ تۄہہِ۔ نمبر اَکھ باسہِ تۄہہِ طاقت، چُستی، پھُرتی، صحتَس باسہِ کٲفی تۄہہِ طاقت، تہٕ نمبر زٕ کَرِ نہٕ میٛادٕ دود ختم۔صُبحُک کھیٚیِو 60%، دُپہرُک کھیٚیِو 30%، شامُک کھیٚیِو 10%۔ اگر تُہۍ اَتھ پٮ۪ٹھ عمل کٔرِو، بہٕ دِمہٕ تۄہہِ گارَنٹی، یُس اِنسان یہِ کَرِ تَس کیٛاہ کَرِ میٛادٕ دود۔ اِسلیے یہِ ییٖژ بٔڑ رقم، یوٗت بوٚڑ یُس أسۍ پونٛسہٕ اَتھ دَوہَس پٮ۪ٹھ ضایع چھِ کَران، یہِ بَچاونُک بہتریٖن طٔریٖقہٕ چھُ صرف تہٕ صرف صُبحٲے برٛیک فاسٹ ہیوی کَرُن، صُبحُک غذا یَڈٕ بٔرِتھ کھیوٚن، ڈاکُر کٔرِتھ کھیوٚن، تَمہِ پَتہٕ کامہِ نیرُن۔ زٕ چیٖز چھِ گژھان، ییٚلہِ أسۍ اَصٕل پٲٹھۍ صُبحٲے ہیوی غذا کھٮ۪مو، تَمہِ پَتہٕ ییٚلہِ أسۍ کامہِ نیرو، کٲم کَرو، یہِ چھُ دِوان غذا، یہِ غذا چھُ پرٛاپَر شرٛپان، یہِ چھُ طاقت دِوان۔ أسۍ یُس أزکِس ڈیٹَس منٛز ییٚتہِ شامَن زیادٕ کھٮ۪وان چھِ، تَمہِ پَتہٕ چھِ أسۍ سُہ شرٛپراوان، سُہ چھِنہٕ شرٛپراوان، أسۍ شۄنٛگان، تَمہِ سۭتۍ چھُ گژھان گیس، تہٕ اَسہِ چھُ نۄقصان گژھان۔ اِسلیے اُمید چھِ تۄہہِ آسہِ میون ویٖڈیو سَمٕجھ آمُت، تُہۍ کٔرِو اَتھ پٮ۪ٹھ عمل، تُہۍ کٔرِو شِیر، تُہۍ کٔرِو لایِک، تہٕ بیٚیہِ دِیِو کوٚمٮ۪نٛٹَن منٛز پَنٕنۍ راے۔ اَسلامُ علیکُم۔